وعلیکم السلام تُہۍ کٕم حظ چھُو مےٚ نہ حظ پرزٕنٲے مٕژ آ ژٕ کَتہِ پرزٕناوَکھ مےٚ خۄجہِ صٲبَس وَن زِ یار چھی آمُت اَدٕ حظ دَپان حظ چھُ خۄجہِ صٲب ژٕ وِیِو وَرَنڈاہَس پٮ۪ٹھ أکیٛاہ بہٕ نیرٕ یوٗرۍ اچھا وَرَنڈاہَس پٮ۪ٹھ اچھا اچھا خۄجہِ صٲبَس آسہِ اوٗرۍ نیرُن آز آ بٔڑۍ موہنی ژٕ یَرما گٔژھِس پَتہٕ چلو مےٚ کیٛاہ چھُ ییٚتھی روزو السلام علیکُم وعلیکُم السلام نب صٲب وارے اوس اہن حظ وارے حظ اوس کٔرتو حُکما آز کِتھ پٲٹھۍ آکے بہٕ اَتھ حظ حُکُم کیٛاہ عرضا اوسُم بہٕ اوسُس یژھان تۄہہِ سۭتۍ حظ کَتھِ رژھا کَرنہِ اَدٕ وَن کیٛاہ چھُ گژھان وَن کیٚنٛہہ نہٕ حظ دَپٕنۍ سُہ پنٛنِس لٔڑکَس مُتعلِق ٲسٕم تۄہہِ سۭتۍ کَتھ کَرٕنۍ اچھا اچھا یُس ہا یہِ کالیج گژھان آ جِناب سُے وٕچھ حظ نوکری تہِ بَنٮ۪س جلدی اِنشاء اللہ تہٕ مےٚ دَپیو فی الحال ہرگاہ کَتھ تھاوہوس حظ مےٚ زَن توٚر نہٕ فِکرِ ژٕ کیٛاہ چھُکھ یَژھان وَنُن وۄنۍ ہرگاہ سُہ ییٚتہِ روزِ تیٚلہِ چھُ تٔمِس ییٚتہِ بِہُن چون مطلب چھُ حظ ژٕ سُہ یی تۄہہِ گَرِ پیٚٹھ جِناب تۄہہِ ووٚنوُ نہ زِ مےٚ ہسا اوس یَتھ باغَس منٛز بازوان ضوٚرَتھ مےٚ دوٚپ اَدٕ سُہ چھُ بیکارٕے تانٮ۪تھ تانۍ کٔر أتھی کٲم میون ییٚتہِ کَریا باغوٲنی نہ سا نہ باغوان کٔرۍ چھُ لۄکٹٮ۪ن دَہ شَتھ مگر خبر میانیو نظرو نِش دوٗر خۄجہِ صٲب دَرجی نا وٕچھ حظ تِم حظ ژٕ کون حظ میٲنۍ کَتھ سَمجھان ژٕ کُس گوٚوُکھ مےٚ سَمجاوَن وول ژٕ یَپٲرۍ اَکھ تَپٲری نیر خۄجہِ صٲب بہٕ چھُس سونٛچان زِ گوٚو ژٕ چھُکھ آز کَل سونٛچان ژےٚ کَر پٮ۪ٹھ لوگُے سونٛچُن ویسے سونٛچُن چھَنہٕ چٲنۍ کٲم خۄجہِ صٲبَس چھُ تَگان پانَے سونٛچُن مےٚ ٲس نہٕ راے خۄجہِ صٲب زِ ژٕ کَرَکھ مےٚ بےعزتی بےعزتی ژےٚ کُس یَژھت چھی دۄن پونٛسَن ہِنٛز صوٗرت چھی ژےٚ کِتھ پٲٹھۍ کوٚرُتھ جُرت زِ ژٕ آو خۄجَس کوٗر منٛگنہِ جِناب تِم دۄشوے چھِ اَکھ أکِس یَژھان یَژھان ژےٚ کۄس حیثیت چھے ژٕ کیٛاہ ہٮ۪کَکھ میٛانہِ کورِ دِتھ میٛٲنۍ کوٗر چھِ علیشان محلَس منٛز روزان تہٕ چانہِ گَرِ گژھِ میٛانہِ کورِ دَم خۄجہِ صٲب بے ادبی معاف مون زِ اَسہِ چھُ گَرٕ سٮ۪ٹھاہ لۄکُٹ مگر دِل چھُ وسیع تَتھ منٛز چھُ لول تہٕ یَزت آی سے گیٹ آوُٹ ژٕ نیرِ میٛانہِ گَرِ منٛز دۄہَس غلط ٹھیٖک چھُ خۄجہِ صٲب نیران وَنو اَکھ کَتھ مہ پھٕٹرٲیِو یِمَن موسوٗمَن ہُنٛد دِل مےٚ چھُ باسان ژٕ نیرَکھ نہٕ پانَس زَلالت کَرنہٕ روٚس یِمَن گَرَس منٛز کیٚنٛہہ نَتہٕ کُس پَرگی تھٲوٕ تۄہہِ مگر اَکھ کَتھ تھٲیِو یاد خۄجہِ صٲب اَکھ دۄہ واتہِ ضٔروٗر پَشتٲیِو مُنیٖر جِناب ژٕ نِن سا یہِ نَفر ییٚمہِ گَرٕ منٛز دۄہَس غلط کٔرِتھ بکواس کران کیٛاہ دٔلیٖل کُس اوس کیٛاہ اوسُے وَنان یہِ ہسا اوس نمیٖر یہِ سُہ وَنان اوس ژےٚ ہرگاہ ژٕ بوزکھ کھۄرتَل ژٔلی زٔمیٖن نیٖرِتھ خٲرٕے چھا خٲر نہ سا کِہینۍ تہِ تَپ سا شَرٕے شَر چھُ دوٚپمَے ژٕ کیٛاہ مےٚ پرٛژھ ہِش وَنان مےٚ زَن چھُنہٕ تَران فِکرِ مےٚ وَن تہٕ صاف صاف دٔلیٖل کیٛاہ چھا یہِ ہسا اوس آمُت خۄجہِ صٲبنہِ کورِ سۭتۍ رِشتہٕ کَرنہِ سُہ تہِ أمِس بیکار نیٚچوِ سٕنٛدِس منٛز بہٕ ٲسٕے نہٕ ژےٚ پرٛٮ۪تھ وِزِ وَنان ژٕ بالے کوٗر گَرَس منٛز تھاو وۄنۍ لوکتہٕ بکواس کَرُن ژےٚ کٔژِ لَٹہِ ووٚنُے مےٚ بہٕ کیٛاہ وَتہِ پَکہٕ وٕنِتھ کَرنہٕ حوالہٕ ییٖتِس کالَس نہٕ کٔرِم صوب یور یی شبیٖر صٲبنِس منٛز کوٗر منٛگنہِ تِتھِس کالَس ما گژھَس بہٕ یورٕ زارٕ پارَس تہِ حظ چھُ ٹھیٖک مگر مےٚ وَن تہٕ اَکھ کَتھ نَوٕ میٖر کِتھ پٲٹھۍ آو سٲنِس گَرَس منٛز پٮ۪ٹھ اوس وَنان
تم دشوے ہسا پان وقت ست محبت کر احمق تیل مچن کن جائیں وچمت لوگ تو بکواس کر ٹھیک لٹ وی مین کور کر کسی بیکار لڑکس پسند آ مجھ تمس ووت زہ تہد رشتہ طے کورمت سو دی مینس یستس لت منج گھن باسان چھم سن امس کور ہند گھر اتھ آم نہ گھر آمت ادے تین کیا چھ مایوس مایوس چھس نا دفتہ کے آئم پن غریبی زنگن ول سو ونان کس کت چھ آفتاب چھ بوڑ موہنی بڑھ مت آس خدا سند پاس ولس کت ون پدر سی ون آفتابن چھ خج گھر خواب وچھ کیا سچا خوی صاحب کور مگر ٹھے کئی ون نہیں کیا ون تمہیں کن ڈرائیو سے کم شوق سان امس لڑکی ہند گھر سان وچم چھم غلام کر دم چون نیچو آسان خوی صاحب کور سی پھیرا تم پہ گئی سا خوی صاحب شاید کرہ نا سو انکار ول پگہ گھو دس وی تور گھس وی دکان تمو کور جواب گو تک تور گومت مجھے پائی چاہی نا ون توگم آ آ بس وی مزور کر کے جمع گوم دکے تگون کت کر تون وی یہ بوڑھ مہنی تس سی نرم دل کت کر تیل ونانس نا خوجہ پن کن تھا امس کھرن تل تیوت پیارن یس بات سو ونان کت کت یتھے کت تم کھوٹس بہ گھر ذلیل کر موجود سے دک گبرا ڈاکٹر ون سم ڈاکٹر تھو جانا مزاق کر سا گبرا بڑن موہنو سی لگ پکن پچھے گھر پنس غریبی ہندس دائرس من روزن کوشش کریں خوج غریبن اکہ دہ رو لت موڈ کر مگر ڈیڈی اتھ منہ کیا میون خطا خطا کت چون دپ خطا میون یہ سا غریب مول ابھی غریبی کوڈنس بہ آز خوج صاحب گھر دکہ دی دیت نبر مگر ڈیڈی کم کڑنو تھی دکہ دت نبر امی یا گوبرا خوج صبن تو بیے کم یہ گومت کور مانگ او ہو ڈیڈی تھی کت گئی تور کم سے کم پرزو گڑ مے گو گڑ اس میں ٹھیک اجازت ہوں تو تم پر بازن نیر چون مول زان کہین تس کت گئی بازن خبر کوری مے چھ ژے ضروری کت کرن مگر بے ون پوز پوز ممی ون ژے کیا چھ ون پرس ژے تی کر بہ کس کت چھس ٹھنس ژور تھوان تیل ون تہ مے اکھ چیز نب میرے نیچو کتھے پٹھ زان ہن ژ نب میرن نیچو اچھا ژ ما چھک آفتابن کت کران ممی سو چھ مے ست پران اکھ تہ چھ مے سو جان فرینڈ فرینڈ ہے کنہ بے تہ کیا مطلب ہے چھ صاف تم سن مول ہے اسان چانی باپت رشتہ ہے مسکان مسکان پوری ہاں ژ کم نہ گوتن گیک کہین ممی اکھ چیز تھزی یاد ہرگت ث کہ دلیل اسی یہ کرز دل مز نبر توری فکر مگر ممی ممی بس تس یہ زانت تہ سہ بیکار لڑکہ اوفو ممی وچ سری چھ نوکری کران تہ کر سو چھ ون پران ژ کس کن چھ سو بیکار ثابت کران یہ گچھی مول بوزن پھاسی دی مگر ممی بہ نہ ہیک آفتاب نور زند روزت ام کھت بہتر پاپ دین مے پھسی او ٹھیک چھ پک تم چھ مے چھ باسان یم پک پزنی ژ ژٹنی وچھ ممی جانور ہرگاہ پکھن واش کڑن سہ کتھ کن کر وڈو ہرگاہ نہ وڈو کر تیل کت ہیک سہ دنیک نظار وچھت مسکان مے بوز مے سورے کی گو یہ کت پزر ژ چکتاس تھرڈ کلاس لڑکس سے پھیران تو تھورا رسن پاپا پاپا یہ کت مہ کریو
बुझे सारी तही खोज तथ अगर आसान ते सारे बदकामन ग मुस्कान दम कर ऐसे जो तवीज कर मे सराय बह बन डॉक्टर मगर मगर मे बसान पे अज पे कॉलेज त्रा चटस पख मगर पापा पापा मे दी माफी मे गो पे गलती हूँ एहसास पापा तक पाई मे डॉक्टर बन सठा शौक तो बह बन डॉक्टर पापा बह कर मूजूब पन जिंदगी खराब ठीक मुस्कान मगर मे कत याद यह ना आइंद यह शिकायत यी तम सात आसे मेन बुत बदल तो बह नमे तमे सात गर्दन तटि ठीक पापा वन क्या रूद बह कर ते सत कथ क्या रूद ना कहीं क्या दोन दरमियान ना कहीं चान तो मान दरमियान आस क्या गो हेतन कंसुंद मोल बेजत ही कर दप सह मिस मल सज गलती तस पा गो अखबार दिन तमें पा रहा बह तो बह ते शेच मगर मगर बदकस्मती मे खबर तौपत आव मोन मोल चान गर लत मुंड कर खखर कड़ने मगर मगर ते रूद खामोश आज कल लड़की अकिस लड़कस उंगजे टिंडो पे फिर दगा दिवान तो तिथे पे ब्या लड़का आ बुर्बाद कर इराद कर चोन मोहब्बत यो ना बोझ मे कथ मे मोल मे रिश्त करम सबन नचिस शबीर से तय कर हाँ दप अवे मौक झाँ आज मिले ऐसे मौक आफ्ताब आई सोरे कर मे आई हेट यू आफ्ताब आई हेट यू आई हेट यू मे सी कथ मगर मगर मे कर गजत लत मुंड आ मे कर तिंदिस अजत लत मुंड मुस्कान अमिस कौर गुन क्या थान दलील बह कर पन पान खत्म आज कर बह खुदकशी बह कर अमिस खतर तो यह क्या कर मैं तथ बरक्स तंग तफरी मे वो दिल
दुबरा रही गा खबर क्या दम हू बस शाल वाल खबर क्या अथे वन दिल फुटरान अंजाम ऐसे फुटरूत आफ्ताबस दिल ये जन सो ब्याको शुरू मगर ऐसे कत सह हालत जमत तेमिस नश तुम्हें मा पता ये रंग सर कद आज कल सा रंग सर मुस्काना बड़स बाब सूर हे तमिस गो ना यारस एक्सीडेंट सो कॉलेज यारस एक्सीडेंट क्या मतलब कालू भाई आफ्ताबस गो एक्सीडेंट आज कल क्या सा चुक करान बड़ी जान जान कथ मे बसान ये खबर वातनो मुस्कानस तान कालो भाई आखिर खुशखबरी छना कमान बॉयस फॉलो मी दुबई करान क्या जिगर कर खुदा कर सहल कर जिगर क्या जिगर कर ननी आसमान वो त्राट सब्र सब्र कर क्रहन माजस दग क्या सब्र कर डॉक्टर साहब मोन नचू मोन नचू बचा डॉक्टर साहब शफा दिन वोल पाक परवरदिगार सोन गो दवा सुबह बख्शस शफा डॉक्टर साहब खुदाया क्या शकीस वो तमली कर पगह ग कॉलेज तति हस माफी न मे डर कि आफ्ताब गोस न क्या कर कहन चुन परवा सो आसे ठीक ती करित बु दिमाय बान नजर अगर नहीं मम्मी तो डैडी उस अटत तेल गो दोनवे ठीक चु दिजो तेल नजर वो बदल कस पलो अच्छा ठीक गा जल्दी रंग सर मे वन कालू यानि कारी फेर ठ कत तो जेल वन क्या चुक अंदर से मुस्कान डैडी बह कर तेस साल तम सिंद डैडस क्या कोमुत डैडी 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 ने बल्कि मुस्कान हम सफर आफ्ताब बकवास कर कालू बकवास कर कालू तलवास तुलान मुस्कान आफ्ताब गो खत्म तस गो एक्सीडेंट सक हस्पताल मखरी तस्लिमा कालू भाई पोज वन आफ्ताब वखरी शाह गजरा मे दिल ग खबर क्या बी वो थफ हिश मुस्कान बह वन ऐसे कत मगर ऐसे जिगर कर तेलिए हक कत हस्पताल हस्पताल मगर क्या क्या दल खर आफ्ताबस क्या आफ्ताबस क्या आफ्ताबस आफ्ताबस एक्सीडेंट गुम मुस्कान मुस्कान खुला खुदा रहा मुस्कान मुस्कान
मुस्कान मुस्कानस क्या दलील कहन डैडी जी मुस्कान लालो क्यों दलील गई तस्लिमा ये क्या दलील गय दपान आफ्ताब एक्सीडेंट गोमुत मे वन कलु यानि कारिफ आज आज गो मुस्कान आफ्ताब त खत माफी मे थो तुम इज्जत बचा मम्मी
ہسپتال مگر میون آفتاب کت آفتاب یو مین آفتاب میر یس آفتاب میر تم سن حالت کھانا خراب پہ سو ٹھیک اپائے کمرس مز ٹیک کیئر مگر میانے آفتابس نش تمہیں کور ون تن دس وتا منچا پاپا پاپا تہد عزت روز برقرار مگر مسکان مسکان مکھر نشستی اک کھچو تھزو خاص کر امس سی گژھن بڑی کت کر میانے خدا کر سا نبر رہا کیا چھ سوچان یہ گو تہ گو چانی ست ثے کورت آفتابس ایکسیڈنٹ سہ کس بت ہت گھک امس نش نہ نہ ہرگہ بہ ونکس تہ پتھ روزس تیل ہک نہ بہ امس زانہ تہ بت دت ون گو یوت کال مگر ام آفتابن کور نہ اکھ فون تہ پنن کن چھس ایس ٹی ڈی ولس دوہے پرسان ندیم بنان چھ سانو گھر کے ماس کا مست کھڑا کر سو کت چھن تمن اس خبر ز یم چلن آز تہ گھر ترو تہ پگہ تہ چھنا سالا اس گسو گھر واپس نہ نہ اس ہکو نہ گھر گسی تن خاندر کر سہ کور واپس نہ ون نل کرے امس آفتاب نس پترس بس عاشقس فون اس ننہ تھی ٹھیک چلو چلو بہ لکھ آفتابس چٹھ تہ تت مز ہمس معافی آ تی روز جان پاپا پاپا یہ کیا چھو تہ کورمت یہ چھم چونے سوچ مگر پاپا مے کیا کور ونے ابھی کو حد آز درایس بازر تام اد لکو کورس یہ دج تین تیت کر برداشت مگر تم کیا کرا مگر پاپا کمن کیا کر تم نے ہے یہ میں مارنے سے آمت نو میرے نچی اس میں سوچمت گنڈ کی مارنے خاطر یت سلام دینس کوچس مست آس تیت مے ونان کالو نب میر گو سوچ نب میر مارن سوچ بلکہ تم سچی آتا دپ سا کہ تام بچوم زو
گو وچ کت آ رٹ یم چھ زہر پور ز زہر پور ز آ آ آگد مے تا اکھ پانس یم بیزی کھ چوی یہ بہتر زہر پور ز آ پاپا تر ون پوز میان خطر روزی یہ جان بچم زہر میری ضرورت کنسی جان میری ضرورت بچم زہر یہ کیا شخص کران تسلیمہ ترامیل ترامیل تسلیمہ خدا سند پاس ترامیل ام برو بچو تس مگر ونکس دے مرنا ژ بہ شک پاگل گمت تسلیمہ تسلیمہ بچس آمت واریا تنگ بچی تسلیمہ اکھ دو چھم بلان تو سات دو چھم اتلان آز اس میرا آئی بلیا کا آفتہ بس لیٹر تیام اس موئی مگر بنی اس پاپا آمت تیمون زی آفتہ بنس تیمس مارن خطر گنڈ سوز میتی چون مطلب چھا یہ کور آفتہ بن سورے مگر یہ چھے غلط تیمس چھے کوئی چھوٹی دیس مز کیا چون مطلب چھا باپ چھا اپوز مانا اچھا تسلیمہ ذکر میں اخ کم بدی میں سے اخ لیٹر سنتی سو آفتہ بس ٹھیک چھو اخ سکنہ ہلو ہلو عاشق آ بس ندیم آ ٹھیک پٹھ سو ٹھیک اچھا یہ ونتم آفتاب کت تس مجھے میں فون کر ندیم ندیم تسلیمہ تسلیمہ میون یہ چھ پزر ژے آفتابس آ آفتابس گو ایکسیڈنٹ مگر مگر مسکان چھ سو ٹھیک مسکان چھ گھر پنہ مگر تم دے مجھے چٹ آ اگر ژے مین کم کر یہ چٹ دہ تمس مگر میون آفتاب کت ونکس آفتاب چھ گھر پنہ تس تہ دسک چھٹی اصل دی چٹ ٹھیک بہ دِمہ چس پانے ہاں نیر ٹھیک خدا آفتاب آفتاب مے خبر زک یھ دلیل ذکھ یھ حرکت مے ثے پہ سٹھا بھروس مگر آز گو مے پنس محبتس پہ سٹھا افسوس مے کمس اس یہ دل دیتم تو پت کور مے اراد بہ ہ پن زندگی ٹھے ورائے تہ بن مے گئی چین نفرت آئی ہیٹ یو آفتاب آفتاب کیا اس چٹھی مز لکھت آز آز گئی مے مسکان پور پہ تسلی تم سو میون رشتہ گو ختم آفتاب بہ زن بوزہ تیت کیا اس چٹھی مز لکھت ہیکس برداشت کر مین وانچ بہت برداشت کر آفتاب مسکان شاید کن مشکل مز توے چھے ژے تم الفاظ لکھمت ام سی ٹھے وج دگ کرن مے باسان مسکان بے قصور
ہرگاہ سُہ بے قصوٗر تہِ آسہِ تیٚلہِ یی نہٕ سُہ ہسپتال مےٚ خبرِ سُہ آیہِ نہٕ توتہِ مےٚ اوس اِرادٕ کوٚرمُت زِ بہٕ ہٮ۪مہٕ تَس معٲفی مگر سُہ آیہِ نہٕ وٕچھ آفتاب تہِ تہِ چھُ بَنان زِ گَرِکیو آسٮ۪س نہٕ مونمُت نہ سۄ کَتھ چھَنہٕ دَپ سۄ کَتہِ یی أکِس غریٖب مٲلۍ سٕنٛدِس نیٚچوِس ہَسپَتالَس منٛز خبرِ تَس وَژھِ نہٕ عزت پنٛنٮ۪ن منٛز وۄپرَن منٛز تٔمۍ بَچو پَنُن عزت مگر مےٚ تہِ کوٚر اِرادٕ مےٚ تہِ کوٚر اِرادٕ أزکہِ پٮ۪ٹھ سَمکھَن بہٕ تَس کیٛاہ مےٚ ووت مَر نوٚب تہِ وَقہٕ شایے مگر مُسکان مایو مےٚ باسان روے تہِ ما ہارم مگر گۄڈٕ میٚژِ اَندَر سارم जमा आयार संग दिलियो बुकोता चाल दूर रिचो जमा आय आर संग दिलियो खसास खून ग्रगिने छु मगर मुस्कान रोइति मां हागम मगर गोड़ मिच अंदर सारम
ہلو سبا آ بہٕ چھُس ندیٖم بہٕ چھُس آفتاب نہِ گرِ آ آ خٲرٕے چھُ خٲرٕے چھُ البتہٕ لگن مےٚ کیٚنٛہہ دۄہ ییٚتہِ ہاں ژٕ روٗزِ بِلا وسواس آ آ آفتابن چھُ سورُے گرِکٮ۪ن ووٚنمُت نہ نہ کِہینۍ چھُنہٕ پرواے نہ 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 یور یِنٕچ چھُنہٕ ضوٚرتھ کیٚنٛہہ آ بہٕ یِمہٕ پانے پتہٕ گژھو أسۍ پنُن گرٕ اوکے اوکے وعلیکُم السلام السلام علیکُم وعلیکُم السلام مےٚ زن پرٛزنٲوِو تُہۍ تُہۍ کٕم آی ایم خان فرام وِجِلنس ڈِپارٹمنٹ خان فرام وِجِلنس مگر تُہۍ کیٛاہ کرنہِ آیہِ آز یور مِسٹر سُلطان آز پے ضروٗرت تانۍ مطلب ونو تۄہہِ بہٕ سُلطان صٲب تۄہہِ آوٕ ستن بِلڈِنٛگن ہُنٛد کانٹریکٹ دِنہٕ یِم تۄہہِ کمپٕلیٖٹ کَرِوٕ مگر اوترٕ آو موموٗلی ہوا تہٕ تَمہِ منٛز پیٚیہِ پانٛژھ بِلڈِنٛگہٕ ؤسۍ اتھ منٛز کیٛاہ چھُ میون قصوٗر یہِ گٔے ناگہٲنی بلاے واو چھُ یِوان طوٗفان چھُ یِوان کُلۍ کٔٹۍ پیٚوان ؤسۍ پہاڑ یِوان ؤسِتھ بِلڈِنٛگ پیٚیہِ ؤسۍ اتھ منٛز کیٛاہ چھُ میون قصوٗر مِسٹر سُلطان تُہۍ چھِو صحیح وَنان ہواہَس ہیٚکِو نہٕ تُہۍ کِہیٖنۍ تہِ کٔرِتھ مگر یِمَن بِلڈِنٛگَن خٲطرٕ ہیٚکِو تُہۍ واریاہ کیٚنٛہہ کٔرِتھ مےٚ زَن توٚر نہٕ فِکرِ اَفسَر بہٕ تارو تۄہہِ فِکرِ سُلطان صٲب یُس تۄہہِ میٹیٖریَل استعمال کوٚرمُت چھُو سُہ اوس سورُے ناقص اگر تۄہہِ ٹھیٖک میٹیٖریَل آسہِ استعمال کوٚرمُت یہِ سَپدِہَن نہٕ مگر اَسہِ یُس میٹیٖریَل استعمال کوٚر سُہ اوس صحیح تہٕ جان باقٕے بدنٲمی یہِ چھُ سراسر اَپُز مِسٹر سُلطان پوٚز کیٛاہ چھُ تہٕ اَپُز کیٛاہ چھُ دِنَن تۄہہِ پانَے فِلحال چھُس بہٕ تۄہہِ یہِ وَننہٕ خٲطرٕ یور آمُت زِ تُہُنٛدۍ پٔری بٮ۪نٛک اٮ۪کاوُنٛٹ چھُ آمُت سیٖز کَرنہٕ کیٛاہ کِس تہٕ یہِ مکان کیٛاہ چھِ کُلِک سَپدِمٕژ بَٹ آفِسَر بہٕ کوٚت گژھٕ سُلطان صٲب تہِ چھُ تۄہہِ سونٛچنٕچ کٲم تُہۍ کوٚت گٔژھِو یہِ گوٚژھ تُہُنٛد تَمہِ ساتہٕ سونٛچُن ییٚمِس تۄہہِ یہِ کٲم کٔروٕ ہاں پگاہ تام چھُ تۄہہِ مۄحلت پگاہ تام چھُ تۄہہِ یہِ مکان خٲلی کَرُن ہرگاہ نہٕ کوٚروٕ تُہۍ یِیِو پُلیٖس کہِ ذٔریعہٕ ییٚتہِ کَڑنہٕ یوٗ رِمٮ۪مبَر اِٹ باے کیٛاہ وَنے اَسہِ کۄس پرٛٮ۪تھ تہِ ہاے کیٛاہ گوٚم یہِ کیٛاہ چھُ وَنان أمۍ گٔے تَباہ بُرباد سون سورُے بٮ۪نٛک بیلَنس تہٕ جاداد آو سیٖز کَرنہٕ تہٕ یَتھ مکانَس آیہِ کُلکی ترٛاونہٕ خۄدایا اَسہِ یہِ کَربار ترٛٲوِتھ گرمارٕے اوس نہٕ کیٚنٛہہ وٕنۍ تہِ مےٚ چھُ باسان اَسہِ ما تہِ یہِ سَنسار تہِ ترٛاو میٛانہِ خۄدایا ژٕ کٔر کٲم ژٕ تُل کیٚنٛہہ پَلو تہٕ أسۍ نیرو کالہٕ کالَے ییٚتہِ صُبحٲے یہِ کیٛاہ چھُکھ ژٕ وَنان میٛانہِ خۄدایا اَسہِ کیٛاہ گوٚو آ ژٕ کَر جلدی ژٕ کَرو کوٗر تہِ تَیار پَتہٕ یِمو پَگاہ یَتھ مٔہلۍ مَحلَس منٛز مَنٛدٕ چھاونہٕ
تمے ترٛیم پھُجہِ وُڈ جتا پتھر تہٕ لاگ چھُ مےٚ أکِس غریٖب سٕنٛدۍ پٲٹھۍ گرٕ بساو پرٛٮ۪تھ وِزِ رۄپیہِ ہُنٛد گُمٹ اَوے سپدیوس یِہوے مٔمی غریٖبی تہِ چھُ پَنُن مَزٕ ہَتَے کورِ ہرگاہ میون آسان بوٗزمُت مےٚ نے چھُنہٕ باسان اَسہِ آسان یہِ حال سپدیومُت تِمَے ژَٹھ وۄنۍ کَتھ شام ہیوٚتُن واتُن تُہۍ ٲسِو اَندَر تہٕ کٔرِو کینٛہہ رَننٕچ وَننٕچ تَیٲری آسان اے میانہِ بٔڑِ خۄداے میٲنِس حالَس پٮ۪ٹھ کَر رحم وۄنۍ مَتہٕ بَتہٕ چھاو تٔمۍ ییٚمہِ اور دوٚپمَے وۄنۍ چھا یہِ کھٮ۪وان چٮ۪وان کینٛہہ کِنہٕ نہ پٮ۪ٹھ چھُنہٕ وۄنۍ کالیج تہِ گژھان کَتہِ چھُ کھٮ۪وان تہٕ چٮ۪وان آز کَل چھُ صرف أمِس مُسکانَس فوٹوز وٕچھان روزان خبر کیٛاہ گوٚو أمِس کِہیٖنۍ چھُم نہٕ سَمٕجھ یِوان باسان چھُم کُس تانۍ چھُم تٲویٖز کَران تۄہہِ آز کَل کَس چھِ تیٖژ فٕرسَت زِ تٲویٖز کَرنَس تیٚلہِ کیٛاہ گوس وٕچھان اوسُکھ نہ کِتھ کٔنۍ اوس راتَس دۄہَس محنت کٔرِتھ پَران بہٕ چھَس نہٕ وۄنۍ بٲوِتھ تہِ کٲنٛسہِ ہٮ۪کان ژٕ تہِ مہ چھُ کیٛاہ کَران اَہنہِ مےٚ کیٛاہ چھُم کَرُن ژٕے وَن تہٕ مےٚ تام کیٛاہ چھُ ہرگاہ ژٕ أمِس خۄجہِ صٲبَس بیٚیہِ اَکہِ لَٹہِ گژھکھ مےٚ چھُ باسان سُہ مانہِ ہا یہِ رِشتہٕ خبر کِتھ کٔنۍ مانہِ یہِ حظ چٲنۍ خانہٕ مٲلۍ ترٛوو سورُے کھیوٚن چیوٚن تَوَے مانہِ نہ نہ تہِ ووٚن مانہِ خبر کیازِ تِکیازِ تَتھ چھُ سرکارن سورُے زٔمیٖن جاداد پرٛٮ۪تھ کانٛہہ چیٖز پَنٕنِس قبضس منٛز نِمُت تہٕ سُہ چھُ آز کِراے بَسان تقسیٖر خبر کیازِ تَسٕنٛدِس پٮ۪ٹھ چھُ آر یِوان ییٚمہِ دروازٕ نٮ۪بر دَکہٕ دِوان کوٚڑُکھ دَپان چھِنَے سیرٕ واو ٲسِن ڈیرٕ واو مہٕ ٲسِن تِکر تہٕ پانَس چھِ خبر یہِ غریٖبی کَمَن دَکَن چھِ لاگان تَسُنٛد چھُ آر یِوان مگر پَننہِ یَتھ غریٖبی پٮ۪ٹھ کیازِ چھُے نہٕ آر یِوان کۭژاہ چٲر چھَکھ شَمَے اَسہِ کَر وٕچھ خوشی اَسہِ وٕچھ دۄہَے مُصیٖبت تہٕ غم اَسہِ چھُ عادت گوٚمُت مگر تَس بِچٲرِس ما اوس عادت تَس آسہِ سانہِ کھۄتہٕ زیادَے تکلیٖف باسان خۄدا کٔرِنَس پَنُن چارٕ پٮ۪ٹھ چھُ کورِ بوٚن تیٚلہِ کیٛاہ سوٗنٛچِتھ ژٕ گژھکھٕ مُسکاننہِ موٗجوٗب ہا نہ نہ مےٚ چھُنہٕ باسان جان گژھِ تور گژھُن سُہ دَپہِ یہِ آو میٛٲنِس مُصیٖبتَس پٮ۪ٹھ اَسہِ لِہذا گوٚو یی جان زِ تَسٕنٛدِس یَژَس رٲچھ کَر میٛانہِ خۄدایہِ نہ چھُ ہُتھ وار تہٕ نہ چھِ یَتھ مون چھِ آز کَل چھِ مےٚ سَمجھ محبت محبت چھِ پرٛٮ۪تھ زِندگی منٛز آسان کیٛاہ کَتھ چھِ مےٚ کٲنٛسہِ خبر تۄہہِ مےٚ چھا پوٗنٛژِم ضروٗرت تِکیٛازِ تُہۍ چھُو حظ کِراے مکانَس منٛز روزان ہَفتان پوٗنٛژِم مےٚ یِم سٲری تُہۍ سَمٕجھ تانۍ چھا زِندگی Oh my God! Aftab!
آفتاب. او مائی گاڈ آفتاب. آفتاب یہ کیسے پوچھا؟ یہ خون ندیم یہ خون یہ میانہ خطر گان نو کتھا مطلب یہ خون میں مز مز یوان کیا گو مے سن خبرے آفتاب سے زونتس بہ یوت واپر ندیم سو کت چھ نہ سو کت چھ آفتاب تس سوچان خبر ندیمس وان خبر یہ مے ڈاکٹرس ہمس ما وس مون کھان احسان نکھ پلیز آفتاب چون مطلب اس بہ روز ہمیشہ چون سوچ پلیز وت وت بہ مے ڈاکٹرس وتھت وت آفتاب مرے بہ ہرگہ نہ مانک وتھت وت مگر ممی گھس خبر لگن تمس لگ پہ کھین پہ ممی ممی بہ نم نا یہ ڈاکٹرس وچ یہ حکمت کہین پہ نیر ذہ ممی بہ نم یہ پانے ڈاکٹرس بلائے لگے زو پن نیر دپے آفتاب وچھ آز چھپو مے امس ماجہ چانہ نش مگر پگہ کیا کر وتھ وتھ گھسو ڈاکٹرس نش مگر ندی ونی گھسو آ ونی وتھ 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 مے ون تو یہ خون آو تھی ایکسیڈنٹ وزی کن ام برو تہ نہ ڈاکٹر صاحب یہ اس امہ برہ یہ کوت کال گو نیر اباؤٹ تھری ایئرس ترے ویری گیا اتھ او نیوشا زوٹ پاس ساس کر ڈاکٹر صاحب اکی چھو ایکس رے اونو تو ایکس رے اہن حظ تھی کرو کام تھی انو ایڈمٹ ٹکٹ یہ پہ اس ایڈمٹ کر بہتر حظ مگر ڈاکٹر کیا دلیل کہین بامل چھن کہین ضرورت وچ تھی نیر ایکسکیوز می ڈاکٹر صاحب سر مے ون تو پرابلم کیا چھ میون مان حق امس نبہ میرس نش گھو حق خبر کیا کرنے تاز مسکان کور سے دہ کھت پتھ گا آز گس ٹھ دہ پھاقہ دان تریش چھ برم تس ٹھیک مگر سوچان چھس بہ کس بہت دمس نبہ میرس آ سک پوز ون خدا رچھن سہ گھن ٹھے درواز نبر ثن کڑت تاز اکہ لٹ چھت نا ٹھے تمس ست بے ادبی کرم تب سے جوش وز گھس ہوش تو روز اس نا تم وز مے رود نب میرا ون مے تمے دہ ہوجا اکہ دہ پشتا بہ گھا نب میرس نش زار پار کرس
مگر پتہٕ تہِ گوٚو سُہ مانُن. ژٕ گژھ مگر اگر تٔمۍ شرارت کوٚرنٕے ژٕ لٔگۍ زِ نرمی تِکیازِ مُسکان کوٗر ہیٚکہِ نہٕ آفتابَس وَرٲے زِندَے روٗزِتھ. میون ہرگاہ مانہَکھ مےٚ تہِ نِہا پَگاہ سۭتۍ دۄنوَے بٲژ گژھو تور. اَدٕ کینٛہہ چھُنہٕ پَرواے خۄدا زانہِ دِو چونَے مہ گژھٮ۪س کینٛہہ اِنصاف. آمیٖن خۄدایا. یِم درٛایہِ کوٚتام رنٛگہٕ ژٔر آسہِ کُنی زٔنۍ یُتھ موقعہٕ یی نہٕ زٕہٕنۍ. کیٛاہ دٔلیٖل ژٕ کیازِ پھیوٗرُکھ پوٚت؟ تِمَے ییٚتہِ چھُ کُلُف. کُلُف کیازِ؟ خبر چھَم کیٛاہ دٔلیٖل چھِ. وَلہٕ نیٚبرٕ کَنۍ پرٛژھو کٲنٛسہِ. نب صٲب مےٚ دِیِو معٲفی مےٚ گٔے غلطی. نب صٲب ژےٚ وَنیوتھ مےٚ خۄجا اَکہِ دۄہ پَشتاوُک. آز چھُ سُے دۄہ نب صٲب آز چھُ سُے دۄہ. نب صٲب اَسہِ دِیِو حظ معٲفی أسۍ حظ چھِ آفتابٕکۍ بَناگار. گۄڈٕ چھُنہٕ مےٚ پَزا فِکرِ تَران تُہۍ کُس بُت ہیٚتھو یور. تِمَے کیٛاہ چھےٚ کَران یہِ چھُنہٕ وقتہٕ یِم کَتھ کَرنُک. نب صٲب آفتاب صٲب کَتہِ چھُ؟ تٔمِس گٔے حالت سَپدے پَن خراب. سُہ چھُ خبرَس منٛز. میٛانیو خۄدایا میٛانہِ مُسکانُن ڈٮ۪کہٕ بَجراو. تُہۍ کیٛاہ چھِ وَنان؟ نب صٲب أسۍ چھِ تُہُنٛد خطاوار. کَم سے کَم مہٕ نِیِو اَسہِ یہِ حق زِ أسۍ وَنو نہٕ آفتابَس پَنُن نیٚچوٗ. مطلب نب صٲب بہٕ چھُس کورِ مول ٲسِتھ تۄہہِ حلم دٲرِتھ برٛونٛٹھ کُراو. اَسہِ بخشِو أسۍ بَناوون آفتاب پَنُن نیٚچوٗ تہٕ مُسکانَس تہٕ آفتابَس کَرو أسۍ رِشتہٕ تایہِ. خۄش صٲب نَب ییٚر بَدلیو نہٕ زٕ نَب تہِ چھُ وٕنۍ تیُتھُے. وۄنۍ گوٚو سُہ گوٚو تیٚلہِ ییٚلہِ میون نیٚچوٗ ییٚتہِ ہَسپَتال وارٕ کَرنہِ. میٛانیو خۄدایا
आफ्ताब साहब कत कबरस मे ژیر گوٚو واریاہ اَسہِ پَزِ گَرٕ گژھُن گَرِکۍ تہِ آسَن ژھانڈان مگر اَنارکٔلی کَتہِ تھاوُن ژٕ برونٛٹھ پَکنٕچ کوٗشِش کَرکھ بہٕ نِمَے أمِس کَلرٕ توٚت تُلِتھ مےٚ وَنان کالوٗ یعنی کالہِ پھیر ٲٹھ قتل نٔیِم پھیر اگر ژےٚ برونٛٹھ پَکنٕچ کوٗشِش کٔرِتھ بہٕ کَرَن یہِ پاسٲنی یُس کانٛہہ برونٛٹھ پَکنٕچ کوٗشِش کَرِ یہِ گوٚو جان تُہۍ گٔیوٕ سٲری جمع ییٚتٮ۪تھ تُہۍ تہِ وٕچھو یِہنٛدِ موتُک نظارٕ کالو گوٚو نہٕ مَرَن وول آفتاب وٕنیُک تانۍ کۭژاہ ژھٹ ژھٹ کَرنووُکھ نمبر اَکھ ییٚمہِ فِنٛدُک گوٚڈ چھُس بہٕ نمبر زٕ خۄجہِ صٲبَس کوٚر حملہٕ مےٚ تہٕ ناو دیُتُم چون نمبر ترٛےٚ ہَسپَتالَس منٛز یی مےٚ آز کَرو بہٕ تُہۍ سٲری ختم گۄڈٕ کَرَن بہٕ مُسکان ختم Аптап! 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 Аптап!
انکل مے اس ہستا مکراس دلس من سول تو مگر ہر جانے با آج یہ راز کھول میں پھٹے ورنے کیا دلیل ندیم تو کون وانا نا ایمس ایمس بلڈ کینسر Oh, my God.